اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیٹڈ کیٛاہ سا گوٚو گوٚبرٕ آز، یعنی تاریٖخ گوٚو آز پٲنٛژِم، 5 جوٗن، کلاس ہُنٛد سیونتھ۔ تہٕ آز چھُ اَسہِ یُس زَن سبق أسۍ پَران ٲسۍ، ڈاک انوکھا ٹِکٹ، آز چھُ اَسہِ اَمیُک سوال نمبر 4 لیکھُن، ٹھیٖک؟ Page number 56۔ سوال نمبر 4 چھُ اَسہِ وَنان کہ جاپانیوں کے گیتوں اور نظموں میں کس کا نام زندہ ہے؟ یعنی یُس اَسہِ سبق پوٚر ڈاکس متعلق، ڈاک کا انوکھا ٹکٹ، یُس زَن ڈاک ٹکٹ جٲری چھُ یِوان کرنہٕ، تہٕ اَتھ متعلق لیکھۍ اَسہِ راتھ ترٛےٚ سوال، تہٕ آز چھُ اَسہِ ژوٗرِم۔ تہٕ اَتھ ژوٗرِمِس سوالَس منٛز چھُ اَسہِ کِتابہِ وول پرٛژھان کہِ تُہۍ ؤنِو سا، یُس ہسا جاپان مُلک چھُ، تَتھ مُلکَس اَندَر تَمہِ چٮ۪ن گیٖتَن منٛز، تَمہِ کٮ۪ن نظمَن منٛز کٔمۍ سُنٛد ناو چھُ زِندٕ؟ ٹھیٖک؟ تہٕ جاپانیوں کے گیتوں اور نظموں میں ہاچی کا نام زندہ ہے۔ جاپان چٮ۪ن نظمَن منٛز، جاپان چٮ۪ن گیٖتَن منٛز، جاپان کِس کِتابَن اَندَر اگر أسۍ وٕچھو، تہٕ تیٚلہِ چھُ تَتہِ کٔمۍ سُنٛد ناو زِندٕ؟ ہاچی سُنٛد، تٔمِس ہونۍ سُنٛد، یُس زَن پنٛنِس مٲلکہٕ سُنٛد وفادار اوس۔ ٹھیٖک؟ تہٕ سوال نمبر 3 چھُ پیج نمبر 57 پٮ۪ٹھ بیٛاکھ اَسہِ۔ ہندوستان کے پانچ مشہور لوگوں کے نام لکھیے جن کے نام سے ڈاک ٹکٹ جاری کیے گئے ہیں۔ پننہِ مُلکہٕ کٮ۪ن، یعنی ہندوستان یُس زَن سون مُلک چھُ، سانہِ کِتابہِ اَندَر چھُ لیکھِتھ، سٲنِس سبقَس منٛز چھُ لیکھِتھ کہِ ییٚتہِ کٮ۪ن مشہوٗر پانٛژَن اِنسانَن ہُنٛد، پانٛژَن بَجَن ہستیَن ہُنٛد ناو چھُ اَسہِ لیکھُن، یِمَن ہٕنٛدِس ناوَس پٮ۪ٹھ ڈاک ٹکٹ جٲری چھُ آمُت کرنہٕ۔ تہٕ ٹاٹھیو بچو، چوٗنٛکہِ تۄہہِ پوٚروٕ یہِ، ہندوستان میں جن پانچ مشہور لوگوں کے نام ڈاک ٹکٹ جاری کیے جا چکے ہیں، ان میں مندرجہ ذیل اشخاص سرفہرست ہے۔ یعنی کہِ تِمن پانٛژن نفرن ہُنٛد ناو چھُ یِتھ کٔنٮ۪تھ، یِمن مُتعلق ڈاک ٹکٹ چھُ جٲری آمُت کرنہٕ، یِہنٛدِس یادگارس مُتعلق ڈاک ٹکٹ جٲری کرنہٕ آمُت۔ تِمن اندر یِم زن پانٛژھ نفر چھِ، تہٕ تِہُنٛد ناو چھُ یِتھ کٔنٮ۪تھ۔ گۄڈٕنیُک ناو کیٛاہ سا چھُ ٹاٹھیو بچو سانہِ کِتابہِ اندر لیکھِتھ؟ مہاتما گاندھی جی۔ ٹھیٖک، أمۍ سٕنٛدِس ناوس پٮ۪ٹھ چھُ ڈاک ٹکٹ جٲری آمُت کرنہٕ۔ یعنی یِتھَے پٲٹھۍ چھُ بیٛاکھ جواہر لال نہروٗ جی، یِتھَے پٲٹھۍ سردار پٹیل جی، مولانا آزاد جی، رفیع احمد قدوائی جی۔ ٹھیٖک، یِم چھِ پانٛژھ شخصیات، پانٛژھ یہِ ہسا یہِ، واریاہ یِم زَن واریاہ بٔڑۍ اِنسان چھِ گُزریمٕتۍ ہِندوستانٕکۍ، آزٲدی ہِنٛدۍ لیٖڈَر چھِ گُزریمٕتۍ۔ تہٕ یِمَن پانٛژَن یہِ ہسا یہِ لیٖڈرَن، پانٛژَن ہستیَن ہٕنٛزِ یادگارَس منٛز چھُ آمُت ڈاک ٹکٹ جٲری کرنہٕ، یُس زَن سانہِ کِتابہِ سٲنِس سبقَس منٛز لیکھِتھ چھُ۔ تَمہِ پَتہٕ چھُ اَمہِ علاوٕ تہِ، اس کے علاوہ بہت سے دوسرے لیڈروں، شاعروں اور ادیبوں میں بھی ڈاک ٹکٹ جاری کیے گئے ہیں۔ یعنی اَمہِ علاوٕ گژھِ اَسہِ یہِ تہِ پَتہ آسٕنۍ کہِ یہِ ڈاک ٹکٹ چھُ بیٚیَن یہِ ہسا اِنسانَن ہٕنٛدِس یادگارَس منٛز جٲری سَپدیومُت۔ تِمَن منٛز کِم چھِ؟ جن میں میرا بائی، کالی داس، یعنی یِمَن منٛز چھُ، یہِ چھُ یہِ ہسا یہِ شٲعرَن ہٕنٛدۍ منٛز، یہِ چھُ ادیٖبَن منٛز، یہِ چھُ تھَزَن تھَزَن یہِ ہسا یہِ، یِم زَن ادیٖب چھِ آسان، قلم کار چھِ آسان، شٲعر چھِ آسان، لیڈر چھِ آسان، تِہنٛدسٕے ناوَس پٮ۪ٹھ چھُ جٲری یِوان، تِہنٛدِس یادگارَس مُتعلِق چھُ یہِ ہسا جٲری یِوان کرنہٕ، ٹھیٖک۔ تہٕ اَتھ منٛز چھُ میرا بائی چھُ، کالی داس، سوٗر داس، رابندر ناتھ ٹیگور چھُ، غالب، انیس، سر سید احمد خان، اقبال، پریم چند وغیرہ شامل ہیں۔ تہٕ یِم کینٛہہ ناو لیکھۍ اَسہِ بیٚیہِ تہِ، تاکہِ یہِ چھُ اَسہِ سانہِ کِتابہِ پٮ۪ٹھ لیکھِتھ، اَسہِ گژھِ تھوڑا بیٚیہِ یاداشت کہِ یہِ کٕمَن، یہِ ہسا ادیٖب کٕم چھِ، شٲعر کٕم چھِ، اَسہِ گژھِ یِہُنٛد تھوڑا یہِ ہسا یہِ، یِمَن مُتعلِق تہِ روزِ اَسہِ زان، بیٚیہِ روزِ اَسہِ یہِ تہِ پَتہ کہِ یِمَن مُتعلِق تہِ چھِ یِہٕنٛز اہمیت تہٕ افٲدیت کۭژاہ چھِ ٲسمٕژ، یِم کۭژاہ اعلیٰ قٕسمٕکۍ اِنسان چھِ ٲسمٕتۍ، یِم کۭتیٛاہ بہتریٖن یہِ ہسا یہِ کٲم کَرَن وٲلۍ اِنسان چھِ ٲسمٕتۍ کہِ یِہِنٛدِس ناوَس پٮ۪ٹھ، یِہِنٛدِس یادگارَس پٮ۪ٹھ تہِ چھِ یہِ ٹِکٹ جٲری آمُت کرنہٕ۔ تِکیٛازِ اَسہِ پوٚر پنٛنِس سبقَس اَندَر کہِ یہِ چھُ تِمَن اِنسانَن ہٕنٛدِس ناوَس پٮ۪ٹھ یہِ ڈاک ٹِکٹ جٲری سَپدان، یِم زَنہ قومَس کینٛہہ دِن، یِم زَنہ پَنٕنۍ زِندگی سٲرٕے وقف کَرَن قومہٕ خٲطرٕ، چاہے علمی بُنیادَس پٮ۪ٹھ کَرَن، ساینس کِس بُنیادَس پٮ۪ٹھ کَرَن، لیڈر ہٕنٛدِس بُنیادَس پٮ۪ٹھ کَرَن، یعنی قومٕچ خدمت کُنہِ طریٖقہٕ کَرَن اور پَنٕنۍ زِندگی کَرَن پنٛنہِ قومہٕ خٲطرٕ، پنٛنہِ مُلکہٕ خٲطرٕ وقف، یَس عالمِ اِنسٲنیت خٲطرٕ کَرَن وقف۔ تہٕ یِمَن اِنسانَن ہٕنٛدِس یادگارَس منٛز چھُ ڈاک ٹِکٹ پَتہٕ جٲری سَپدان، ٹھیٖک۔ تہٕ اور اس طرح کے ٹکٹ جاری کرنے کا سلسلہ برابر قائم ہے۔ اور آز تام تہِ چھُ یہِ ڈاک ٹِکٹ جٲری کرنُک سلسلہٕ جٲری۔ یعنی یہِ چھُنہٕ تھمن وول چیٖز کینٛہہ، بلکہِ یِم تہِ اِنسان دُنیاہَس اندر یِن، تھدِ پایِکۍ اِنسان یِن، یِم پَنُن پان، یُس زَن آسہِ سبقَس اندر پوٚر، پَنٕنۍ زِندگی وقف کرن عوام چہِ خدمت خٲطرٕ، تہٕ تِہنٛدِس ناوَس پٮ۪ٹھ، تِہنٛز یادگٲری ہٕنٛدِس یہِ ہسا یہِ پٮ۪ٹھ یی ڈاک ٹِکٹ جٲری کرنہٕ۔ لہذا یِم سوال ہن زٕ ترٛےٚ اَسہِ یِم زَن چھِ، مےٚ چھُ اُمید کہِ اِنشاء اللہ تُہۍ کٔرِو کٲم، تُہۍ لیکھِو یِم سوال، بہٕ ترٛاوو تۄہہِ اَمِچ یہِ فوٹو تہِ LMS پٮ۪ٹھ، ٹھیٖک، کنٹینٹس منٛز، تہٕ تَتہِ لیکھِو تُہۍ یہِ اَصٕل پٲٹھۍ۔ بیٚیہِ گژھِ کوٗشِش کَرٕنۍ، یُس تہِ سوال أسۍ پَرناوو، سُہ کٔرِو تُہۍ کوٗشِش پنٛنہِ کِتابہِ پٮ۪ٹھ لیکھنٕچ تہٕ پَرنٕچ تہٕ یاد کَرنٕچ، تاکہِ یُس زَن یِنہٕ وول ایٚگزام اِنشاء اللہ اَسہِ آسہِ، تَتھ منٛز سَپدو أسۍ کامیاب۔ باقٕے وَسَلام۔